نَے ساج، بَنٲوۍزِ جلدی چاے دامہ۔ باغس کُنَے دِمہٕ ہم نظرہ، راتہٕ پٮ۪ٹھ نَے چھِ گٔمتی۔ خبر دَریمٕتۍ چھا یِم ژوٗنٛٹھۍ پھٔلیا کِنہٕ کِہیٖنۍ نہٕ۔ وۄنۍ یِم گوٚبُر تہِ گٔیاے گرٕ۔ راتہٕ پٮ۪ٹھَے ووتُے وَنان پونٛسہٕ دِ، پونٛسہٕ دِ تہٕ یِمَن دِم کیٛاہ تام سۭتۍ مٮ۪وٕ۔ وۄنۍ دِژاے مےٚ پونٛسہٕ، تِم ٲسۍ زِ میونُے خیال تھاوان، اَہَنہِ صُبحٲے ٲسۍ زِ بَناوان چاے دامہ نہ۔ اَتے چھُس بہٕ پَتہٕ برابر آسان سٹیشنَن منٛز۔ برابر چھِ مغٕز آسان کٲم کران۔ ییٚلہِ نہٕ صُبحٲے چاے دام چھُس نہ چٮ۪وان، بہٕ چھُس زَن دۄہَس آسان فٲطرٕ سٕنٛدۍ پٲٹھۍ نَژان۔ مےٚ دوٚپ، آز دِمو باغَس کُن نظرہ، بہٕ وٕچھِ دَریومُت چھا ژوٗنٛٹھۍ پھوٚلہ ووٗنٛٹھۍ پھوٚلہ کِنہٕ کِہیٖنۍ نہٕ، کِنہٕ بٔلۍ گٔے یِم پونٛسَے ہوت دوا پونٛسہٕ ضایع۔ یوٗسَے دِژاے اَسہِ 20-20 ساسَن ہِنٛدۍ دوا، کیٛاہ تامَتھ پالِنیشن دوا اَنیٛاو نا اوترٕ، اَہَنہِ 22,000 ہے دیُتُکھ، ژَکہِ اوس نہٕ تَتھ منٛز کِہیٖنۍ۔ اَہَنہِ جوٗس بوتل چھِ تَمہِ کھۄتہٕ بٔڑ، ییٖژاہ سۄ دواہَن دِژٕس۔ مےٚ دوٚپ، نظرِ رژھا دِمہٕ ہا، دِتَے وۄنۍ۔ اَہَن، صُبحٲے کوٚت گژھکھ؟ وُنہِ نَے چھُ کَتھَے۔ وُنۍ ووٚتھُکھ، ظٲہرَتھ گژھکھ صُبحٲے، راتہٕ پٮ۪ٹھ گٔے زِ ہا، راتہٕ پٮ۪ٹھ دِژ زِ ہا نظر۔ سُہ ہا اوس بِچور گُلشن، سُہ ہا آسہِ بَناوان چاے۔ بہٕ ہا تَرییَس کِچنَس منٛز چاے بَناونہِ نہ۔ تٔمۍ دوٚپ، دوٚپُن، وَلہٕ بہٕ بَناوٕ پانَے۔ سُہ ہا چھُ بِچور پانَے بَناوان۔ سُہ ہا آز ؤژھمٕژ سحرسٕے نہ، سحر پٮ۪ٹھٕ ووتمُت تٔمِس ہُشارَے بِچارِ۔ سُہ ہا چھے بَتہٕ وَتہٕ تھوٚمُت سورُے رٔنِتھ، سیُن ویُن تھوٚمُت رٔنِتھ۔ اَہَن، سۄ چھےٚ سٲنۍ پٲٹھۍ بِچٲر، سۄ چھےٚ چٲنۍ پٲٹھۍ۔ پَتہٕ پَرِ نہٕ نٮ۪ماز تہِ۔ ژےٚ چھے باسان، کالچَن پرٛٮ۪تھ ساتہٕ وَنان، ہَتو غنی کھرِ سحرَسو عام تہٕ گام آسان مسجد منٛز نٮ۪ماز پَرنہِ۔ ژٕ تہِ آستو گژھان، ژٕ تہِ آستو گژھان۔ اَہَن، ژٕ چھُکھا مانان یورُک؟ ژٕ چھُکھ تٔتھۍ پٮ۪ٹھ مےٚ واپَس وۄتھان۔ لاگان چھِ یِم بٔلۍ ہنٛگ تہٕ منٛگَس پٮ۪ٹھ لَڑٲے۔ توتہِ چھِ سے نہٕ کینٛہہ غلط کٲم وَنان، توتہِ چھِ سے رٕژٕے کٲم وَنان۔ نَے ساج، ژےٚ پانَس چھے پَتہٕے۔ بہٕ نَے چھُس ہٮ۪کان سحرَس ؤسِتھٕے، اَہنہِ، ژےٚ چھے نہ میٲنۍ پَتہٕے۔ تیٚلہِ آسہٕ ہا نہ ماہِ رمضانَس بیوٗٹھمُت روزدَرٕے۔ تَے مےٚ چھُ نِندرِ، نِندٕر گٔے مےٚ پننہِ زُوٕ کھۄتہٕ ٹٲٹھ۔ اگر نہٕ مےٚ کِہیٖنۍ آسہِ ہے، مگر نِندٕر گٔژھٕم آسٕنۍ۔ وَلَے وۄنۍ کَرو وۄنۍ کوٗشِش، دٮ۪و خۄداے دِیہِ ہدایت نہ، پَرو نٮ۪ماز سجدہ۔ بہٕ تہِ ہاے اوسُس سونٛچان، مےٚ دوٚپ، وۄنۍ چھِ بٕڑیمٕتۍ، وۄنۍ چھِ گٔمٕتۍ بُزرگ، وۄنۍ چھِ یِہوٚے عبادتھا کَرٕنۍ تہٕ بَس۔ اَسہِ تہِ وٕچھِس پَنٕنۍ دۄہ۔ وَلَے وۄنۍ منٛگہوس سانٮ۪ن گۄناہَن کَر مغفرت نہ، دٮ۪و بوزِ۔ وۄنۍ کیٛاہ کَرو، بیٚیہِ چھَنہٕ وۄنۍ عبادتہٕ وَرٲے کینٛہہ کٲمٕے سٲنۍ۔ وۄنۍ چھُس یِہوٚے باغَس پٮ۪ٹھ گژھان، دِوان نظرہ پَزرہ نہ۔ باقٕے نَے چھُس بہٕ ہٮ۪کان کینٛہہ کٔرِتھٕے۔ سُے غنی کھوٚر یُس نَکھَس اوس موٹر تُلان تہٕ باغَس پٮ۪ٹھ اوس مَزٕ اوس نِوان۔ اَہنہِ، آز کَتہِ یوٗتاہ رفتار؟ ہَتو غنِیا، یی ووتُے ژےٚ مےٚ پٔتمہِ 10 ؤرِیو پٮ۪ٹھ وَنان، زِندگی ناو چھُ روزوٕنۍ۔ یہِ ناو چھُ روزوٕنۍ، آز یا پگاہ چھُ نیرُن ییٚمہِ دُنیا منٛز۔ ٲسی نا وَنان تیٚلہِ؟ تیٚلہِ کیٛاہ ٲسی اورٕ ٲسٕے شرارت کھسان؟ اورٕ اوسُکھ نکوَر ڈیکَس پٮ۪ٹھ کھالان۔ اہن، وَنان ٲسی ہَتو غنی کھرِ، یَتھو چھُ بُجرَس کُن أسۍ لَمان، یَتھ ما آسہِ مَرُن؟ زِندگی پٮ۪ٹھ نہ چھُ بھروسٕے۔ اہن، گۄڈٕ چھُکھ نہ وٕچھان اورٕ کٔشیٖرِ ہِنٛدۍ حالت، واوٕ طوٗفان کیٛاہ تُلان۔ اورٕ چھُ آمٕتۍ بال ؤسۍ ؤسۍ روٗدٕ سۭتۍ، تِم ترٛٹہٕ ہاو چھِ وَسمَژو۔ خۄداے کٔرِنۍ رحم۔ ژےٚ وٕچھُتھ نہ فونَس پٮ۪ٹھ؟ اہن، ژٕ چھُکھ وٕچھان صرف رسلِنٛگ، صرف رسلِنٛگ۔ بیٚیہِ ییٚلہِ نہٕ وٕچھتھٕے تَمہِ وَرٲے کینٛہہ۔ اگر ژٕ نِوٕز تہِ آسہِ ہَکھ نہ بوزان، خبرٕ وبرٕ، اَتے آسی پَتہ کٔشیٖرِ کیٛاہ دٔلیٖل چھِ۔ اورٕ چھُ تیوٗتاہ ڈونٛٹھ پیوٚمُت۔ خۄداے کٔرِنۍ رحم، خۄداے کٔرِنۍ رحم۔ توتہِ نا پیوٚو یَتھ سٲنِس سایڈَس۔ ہَتَے اوہاے ساجا، بہٕ تہِ ہاے اوسُس بوزان یی، اورٕ چھُ پیوٚمُت واریاہَن جایَن ڈونٛٹھ۔ دَپان ہے اورٕ چھِ آمٕتۍ ژوٗنٛٹھۍ لَنٛجہِ یِتھَے پٲٹھۍ ؤسِتھ۔ دَپان کَتہِ تام چھُ پھُٹمُت بال تہِ۔ دَپان تَتہِ چھِ واریاہ ٹرٛکہٕ وَکہٕ، سوموٗ، تویرا وویرا گٔمژٕ بالَس تَل۔ خۄداے کٔرِنۍ رحم، یِمَے چھِ سٲنی گۄناہ۔ گۄڈٕ کَتھ چھُس بہٕ دَپان سٲنی، میٛٲنی نَے، بہٕ تہِ ییٚلہِ نہٕ زانٛہہ مسجد منٛزٕے ژاوُس، بہٕ چھُس دَپان لُکَن، ہے، تۄہہِ چھُو گۄناہ، أچھَن منٛز چھُو نہٕ گاشٕے، ہُہ چیٖز تہٕ یہِ چیٖز چھُو کَران۔ ییٚلہِ نہٕ اِنسان گۄڈٕ پنٛنِس پانَس کُن نظر دِوان، سُہ کیٛاہ وَنہِ بیٚیِس؟ مِثال وَنَے ژےٚ بہٕ کَتھ، اَہنہِ بہٕ زانہٕ نہٕ مسجد منٛز گژھُن، تَلَے بہٕ کیٛاہ وَنہٕ بیٚیِس؟ ہے، ژٕ چھُکھ نہٕ پَران نٮ۪مازٕے۔ ییٚلہِ بہٕ پنٛنہِ جایہِ پانہٕ ٹھیٖک آسہٕ، اَدَے وَنہٕ بہٕ بیٚیِس، أکہِ ژٕ چھَکھ وۄتھان سحرَس، خۄداے دِنی صحت، پَران چھَکھ نٮ۪ماز سجدہ وٮ۪ماز سجدہ نہ، اَتے چھُے خۄداے رٲضۍ۔ اَصلی چھُ تُہنٛدوٕے سۭتۍ کٔشیٖر دٔرِتھ، یہِ آسہِ ہا نتہٕ وٕڑِ۔ تو تُلہٕ تھاو تو وۄنۍ، ییٚلہِ وَنان چھِسی پَر نٮ۪ماز، تیٚلہِ چھُکھ پَران، صرف چھُکھ قٲقِل کران۔ دَپہِ اِنسان بَس، دیٖنُک تھمبکھ چھُکھ ژٕے نعوذ باللہ۔ تو تُلہٕ، بہٕ ہاو گژھٕ ہا أمِس گُلشنَس نِش نہ، بہٕ ہا وٕچھٕ ہا أمۍ بَناوا چایا وایا۔ بہٕ تہِ ہا ٲسٕس سونٛچان، بہٕ ٲسٕس دَپان رازما وَوٕ، اورٕ وَوِ ساروٕے رازما۔ بہٕ تہِ ہا ٲسٕس دَپان بہٕ گژھٕ وارِ منٛز، یَتھ اوس نہ وۄنۍ رُدٕ رُدٕے۔ مےٚ دوٚپ وۄنۍ گژھٕ بہٕ وارِ منٛز، بہٕ تہِ تھاوٕ یِم رازما پھٔلۍ ؤیِتھ، پَتہٕ چھُ سہل۔ اَہنہٕ، پَتَے چھُ وَندَس لَگان یِم رازما، بیٚیہِ بہٕ رۄپیَس 5000 چھَس کٕنان رازما۔ اَہنہٕ، توتہِ چھِ تِمَے رۄپیَس 5000 لَگان پَتہٕ گَرٕ خرچَے۔ یِوان چھَکھ لیٚدرا ویٚدرا، نوٗنا ووٗنا۔ ژےٚ ییٚلہِ نہٕ پانہٕ تہِ اوسُے شوقٕے اَننُک، وۄنۍ چھَس بٕے کَران۔ اگر نہٕ بٕے کَرٕ، تہٕ أسۍ ہے فاقہٕ مَرو۔ جمشید صٲب چھُ بِچور اورٕ اَنان تہٕ رَٹان چھَس نۄش۔ سُہ اَنان زیٖنۍ زیٖنۍ، شامَن چھَس رَٹان نۄش، وَلہٕ کوٗتاہ زیوٗنُتھ تہٕ دِ پونٛسہٕ یوٗرۍ۔ سۄ کَران کٲم، سۄ سوزان مالیُن۔ یَتھَے ہَتَے گُلشَنہ، نہ یوٗت ٹایم چھُ لَگان چاے بَناونَس۔ یہِ حبیب کوٚر تَتھ پَتہٕ لوٚگ اَپارِ کَنۍ۔ سُہ دَپان، "پھٹو پھٹ أنِو مےٚ چاے تہٕ مےٚ چھُ گژھُن باغَس پٮ۪ٹھ نظرِ۔" ژےٚ أمۍ سٕنٛز توتہِ پَتہٕے چھےٚ، یہِ چھُ خراب، أمِس چھُ کھسان جلدی غُصہٕ۔ وۄنۍ ژھٕننایکھ أمۍ گَرٕ منٛز کٔڑِتھ، أمۍ سُنٛد آس خاص خیال تھاوان۔ اگر نہٕ أسۍ چَمو تہِ سون چھُ سہل، مگر أمِس غنی کھٔرِس سُہ گوٚژھ ٹایمَس پٮ۪ٹھ واتُن۔ چَنہٕ جانَس خٲر رٲچھِن چایہِ کَپا، سون چھُ سہلٕے۔ گٔے کر تہٕ وۄنۍ جلدی۔ اَہنہِ زہرٮ۪تھ ژھٕننایہَم أمۍ گَرٕ منٛز کٔڑِتھ۔ مےٚ حظ چھُ اَصلی غنی کھۄرَن ہٲبَتھ آسان۔ بہٕ حظ چھَس دَپان، أمِس گوٚژھُم ٹایمَس پٮ۪ٹھ واتُن سورُے کینٛہہ نہ، باقٕے چھُ سہل۔ تہٕ بیٚیہِ نہ کِہیٖنۍ، چایہِ داما بَتہٕ پھوٚلہ گوٚژھ أمِس واتُن نہ۔ پَتہٕ مت آسہِ تہٕ أمِس کِہیٖنۍ۔ ییٚلہِ تیزان چھُ میون خۄداے کٔرۍتَن پَتہٕ رحم، تَتے چھُ پَتہٕ ژَرِ تہِ ژَلان، ژَرِ تہِ چھُ ژَلان۔ ییٚلہِ أمِس ٹٮ۪نشَن چھُ کھَسان، پَتہٕ حظ چھُ توتہِ تَمٲکۍ داما چَمان، أمِس چھُ پَتہٕ ٹٮ۪نشَن ہیوٗ لوٚتان۔ مٔمی، یہِ کیٛاہ ٲسٕس یی سونٛچان، نارِ منٛز پھِرٕم چاے نہ، وۄنۍ ٲسٕس دَپان وۄنۍ تارٕ ہا توٗری۔ یہِ کہِ مےٚ مۄکلٲو کٔرِتھ، سۄ پھِر مےٚ نارِ منٛز تہِ، البتہ چھَنہٕ یہِ ژوٚٹ کِہیٖنۍ۔ مےٚ دوٚپ بہٕ وَنہٕ جمشید صٲبَس ژوٚٹ اَن، پَتہٕ گژھٕ کامہِ پٮ۪ٹھ۔ مگر تیُتھُے آیوٕ تُہۍ، ییٚتہِ چھُنہٕ ژوٚٹ کِہیٖنۍ، یہِ چھُنہٕ ژوٚٹ وَرٲے مول چاے چٮ۪ونٕے۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ اگر ؤنِو، تیٚلہِ وَنہٕ بہٕ جمشید صٲبَس، سُے گژھِ تیٚلہِ ژوٚٹ اَننہِ۔ اگر یِتھَے پٲٹھۍ چیٚیہِ، تیٚلہِ چھَس ہُتٮ۪ن نارِ منٛز تٲرِ ہُس تیٚلہِ تہٕ تیٚلہِ چیٚیہِ یِتھَے پٲٹھۍ۔ ہتا تُلہِ، ترٛاے ژٕ أمِس سوٚت، نٮ۪صٕب ترٛٲوزٮ۪س نٮ۪صٕب سوٚت۔ نہ، ییٚتہِ چھُ سوٚت ڈُلہٕ کھٮ۪وان، أمِس گوٚژھ آسُن سوٚت، نہ أمِس کَتھ ژۄچہِ کھیٚنہِ۔ ژٕ چھَکھ نہ وٕچھان، أمِس کیٛاہ چھُ ہُنیومُت بٕتھِ سوٚت کھیٚیہِ کھیٚیہِ۔ أمۍ چھُ رنٛگٕے بدلومُت پانَس۔ یہِ حظ چھُے سورُے سوٚتہٕ سۭتۍ، سوٚتہٕ کھاو چھُ یہِ سوٚتہٕ کھاو۔ راتھٕے اوٚن اَتھ سوٚت پیوٚشِتھ، مۄکلیومُت چھُ بالٹیٖنٕے، مۄکلیومُت چھُ۔ ییٚلہِ کھیوٚوُن غلبہٕ، یہِ چھُ چٮ۪وان اَصلی سوٚتہٕ موٗجوٗبٕے چاے۔ تَے نَتہٕ کَتہِ چیٚیہِ ہا یہِ، لَگہِ ہا بَلاے۔ وَلَے اَنہِ سا بَے، وَنَس وۄنۍ اورٕ یورٕ، بہٕ دَپَس تِمنٕے پَژھیو ہو یہِ کینٛہہ نَتہٕ کیٛاہ وَنَس۔ تہٕ وَلَے بہٕ ہَے تیٚلہِ تارَے أمِس چاے، چاے نٔر تارَے بہٕ أمِس، تھایہِ سُہ بٕتھِ کَنہِ، یہِ حظ چھُ چٮ۪وان زٕ ژور کَپ چاے نہ، اَتہِ حظ چھُ پَتہٕ یہِ تَرَس منٛز ہیوٗ روزان۔ أمِس چھےٚ گۄڈٕ تَستَے یِوان دۄیو تہٕ ترٛیٚیو کَپو سۭتۍ۔ أمِس گژھِ پانٛژھ یا شےٚ کَپ آسٕنۍ، تہٕ نَتہٕ آسہِ ہا اَسہِ سۄتہٕ بَلاے أتھۍ۔ یہِ چھُ پرٛٮ۪تھ کُنہِ کَپَس بدل بدل سۄت ترٛاوان۔